ناظرین اسلام علیکم اولڈ اینڈ ہیرِٹیج کشمیر اوسُس تُہُنٛد خٲر مقدم أسۍ چھِ وٕنکیٚس توسہٕ مٲدان یتھ چھِ ونان کٔدلہٕ بل مےٚ سۭتۍ چھِ اکھ بیٚنہِ أمِس چھُ ناو عایشہ اصلی یُس أسۍ شہرٕ وٕچھان چھِ یہِ ہسا یہِ ہیڈر اصلی ہیڈر چھُ ییٚکیاہ یتھ چھِ ونان یِہنٛدِ گامدِ لینگویج لینگویج منٛز ترٛمڈ اسلام علیکم تۄہہِ چھُو ناو عایشہ تی حظ یہِ کَتہِ چھُو تُہۍ کران اَنان تہٕ کوٗتاہ کال چھُ لگان پَتہٕ یور واتنَس أسۍ حظ چھِ گژھان جنگل أسۍ حظ چھِ اَنان یِمن کُلین أنٛدۍ پٔکۍ چھِ آسان یِمن أسۍ حظ چھِ لگان اکھ دۄہ أسۍ حظ چھِ اَنان یِمن حظ چھِ وَنان ترٛمر کٲشِر پٲٹھۍ چھِ وَنان ترٛمر مطلب یِتھُے تُہۍ گژھان چھُو جنگل اَتہِ ما چھُ وۄنۍ ییٚمہِ کُے یوت تُہۍ چھُو یہِ اَنان مگر اَسہِ چھِ خۄدا نہ خاصا جنگلی جانورن خٲطرٕ چھُ آسان ہاپت چھُ آسان سٕہہ چھُ آسان پُنۍ چھُ آسان واندر چھُ آسان واریاہ قٕسم حظ اچھا أسۍ حظ چھِ کھۄژان تہٕ مگر کھۄژان چھَنہٕ کِہیٖنۍ پَتہٕ چھِ أسۍ یِمن سۭتۍ برادٔری لاگان تہٕ تُلان اچھا اچھا تہٕ یہِ چھُو تُہۍ وۄنۍ مطلب یہِ چھُو تُہۍ پانسٕے استعمال کران اہن حظ أسۍ حظ چھِ کران پانسٕے استعمال یُس مان ژٕ اَصٕل یار دوس آسہِ تَس چھِ دِوان یہِ کوٗتاہ اَصٕل چھُ مطلب یُتھُے أسۍ کھٮ۪وان چھِ یہِ کوٗتاہ اَصٕل زَبردست حظ یہِ حظ چھُ گژھان کِلوٗ 500-600 یہِ کَتھ مطلب وۄنۍ چھُو تُہۍ وٕنکیٚس یہِ نہ ژاران یہِ کَتھ سۭتۍ چھُ ترٛاوُن یہِ حظ چھُ مازٕ سۭتۍ کھیٚتن اِنسان ٹماٹرَس سۭتۍ کھیٚتن یِتھ کٔنۍ کھیٚتن یہِ حظ چھُ اَصٕل مان ژٕ نعمت نعمت چلو یہِ چھُ نیران جنگلہٕ منٛزٕے یہِ چھا ییٚمہِ دۄہ موسم آسہِ خراب کِنہٕ یہِ چھُ عام دۄہ تہِ نہ حظ یہِ چھُ آسان یَتھ رٮ۪تَس منٛز یَتھ چھِ وَنان ساوَن یِتھ کٔنۍ مان ژٕ یَتھ رٮ۪تَس منٛز حظ چھِ روٗدٕ موسم اچھا اہن حظ روٗدسٕے منٛز چھِ یِم نیران یِم نہ حظ چھِنہٕ باقٕے رٮ۪تَن نیران کینٛہہ ناظریٖن یہِ ٲس عایشہ بیٚنہِ یِم اَسہِ سۭتۍ کَتھ کٔر یہِ چھُ اَصلی ہیڈر چھُ یہِ یُس جنگلہٕ منٛز نیران چھُ یَتھ چھِ وَنان ترٛمڈ تہٕ أسۍ تہِ کَرو کُنہِ دۄہ ٹرٛاے یِہِنٛدِ أسۍ بیٚیہِ یِمو تہٕ بیٚیہِ کَرو أسۍ ٹرٛاے تہٕ ییٚمہِ مَشروٗمُک تُہُنٛد کَرو سٮ۪ٹھاہ سٮ۪ٹھاہ شُکرِیا اَسَلامُ علیکُم وَندٕ خٲطرٕ گژھان اَصٕل سیُن یہِ حظ چھُ لَگان شُگرَس یہِ حظ چھُ لَگان تھایرایڈَس یہِ حظ چھُ لَگان واریاہَن زٲژَن شَہرَس منٛز آسِنۍ گامَس منٛز آسِنۍ یہِ مان ژٕ یہِ ہیٚکہِ پرٛٮ۪تھ اَکھ کھٮ۪تھ یہِ حظ چھُ واریاہ کَنٹرٛول کَران شُگَر تھایرایڈ تہٕ یہِ حظ چھُ اَصٕل یہِ چھُنہٕ ظٲہری چیٖز کینٛہہ تہِ یہِ حظ چھِ کھٮ۪وان أسۍ تہٕ یہِ حظ چھُ بَڑٕ زَبردَست اَصٕل اہن حظ أسۍ حظ جنٛگلی جانوَرَن تہِ ہٮ۪کان لوریو سۭتۍ أسۍ حظ چھِ تِمَن تہِ ہٮ۪کان أسۍ حظ چھِ تِمَن سۭتۍ تہِ مان ژٕ یہِ تُلان لَڑان أسۍ حظ چھِ اَصٕل پٲٹھۍ تِم تہِ پَکناوان تِمَن حظ چھُ عادت وۄنۍ اَسہِ سۭتۍ گوٚمُت أسۍ حظ چھِ وۄنۍ جنٛگلی کَمٕے حظ 2 کِلوٗ 3 کِلوٗ یوٗت حظ لَبہِ منٛزٕ چھِ لَبان زیادٕ منٛزٕ چھِ لَبان کَم ہۄکھنٲیِتھ حظ چھِ یَتھ نیران پَتہٕ اَگر ترٛکھ آسہِ اَتھ حظ چھِ نیران اَڑٕ سیر پاو بَس یُتُے تہٕ اَگر سُہ پاو مان ژٕ 10 گَرٕ تہِ کھٮ۪ن ہٮ۪کَن حظ کھٮ۪تھ اَتھ حظ چھِ واریاہ یہِ پَتہٕ بَنان یہِ چھُنہ ہۄکھان گۄڈٕ تہٕ وَنٛدَس منٛز حظ چھِ مان ژٕ سِنِک مُشکِلات آسان تہٕ تِمَن دۄہَن حظ چھِ أسۍ یِم کھٮ۪وان بیٚیہِ اَگر کانٛہہ یار دوس آسہِ تَس تہِ حظ چھِ دِوان میٛٲنۍ بوے آسہِ تَس تہِ حظ چھِ دِوان رازما دالہِ سۭتۍ مازَس سۭتۍ نہ نہ بازرَس منٛز ہٮ۪کان چھِنہٕ أسۍ کٕنِتھ کیٚنٛہہ تہِ أسۍ نہ حظ چھِنہٕ کٕنان أسۍ چھِ مان ژٕ پَننی خٲطرٕ ہۄکھناوان بیٚیہِ اَگر کانٛہہ بیٚنہِ بوے آسہِ تَس تہِ ہٮ۪کو دِتھ بیٚیہِ چھِ اَتھ منٛز تھرٛٹ بَرٲے روزان بیٚیہِ چھَنہٕ کانٛہہ مِلاوَٹ آسان یہِ چھِ قۄدرٔتی طورَس پٮ۪ٹھ آسان بَنیومُت وٕنکیٚس yeah.
زه از ګشتار خاطر کبانې کوم بغا بغا